بچہٕ کتہِ پرِ نماز؟ ییٚلہِ تٔمۍ وُچھ شامس تہِ مٲلۍ سٕنٛدِس اتھس منٛز موبایل، تمہِ ساتہٕ چھُ شۄنٛگان، موبائل دیکھ کر سوتا بھی ہے، اٹھتا بھی ہے، تو موبائل ہاتھ میں ہوتا ہے۔ سُہ پرِ نماز؟ صبر مطلب گوٚو یہِ کرُن، زبانہِ پٮ۪ٹھ گٔژھ نہٕ شکوٕ شکایت آسٕنۍ۔ یِم چھِنہ زنہِ، اگر کٲنٛسہِ کانٛہہ مُصیبت آو، یِم چھِ نعوذ باللہ اللہ تبارک و تعالیٰ ہس تہِ لیٚکہٕ ژاران، دپان اللہ تبارک و تعالیٰ کہِ زٕ چیٖز چھِ، ییٚلہِ تِم زٕ چیٖز آسن، اللہ تعالیٰ چھُنہٕ تتھ قومس عذاب دِوان۔ محترم معزز سامعین کرام، بزرگو، نوجوان ساتھیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ ہن یُس یہِ کائنات، یہِ دُنیا بنوو، یہِ چھَنہٕ أکِس انسان سٕنٛدِ مرضی پٮ۪ٹھ پکان کینٛہہ، بلکہِ یہِ کائنات چھِ اللہ تعالیٰ سٕنٛدِ مشیت تہٕ ارادٕ سان پکان۔ یہِ اللہ تعالیٰ یژھان چھُ، یہِ اللہ تبارک و تعالیٰ پننہِ مشیت، پننہِ ارادٕ سان یژھان چھُ، یہِ کائنات چھِ تِتھے کٔنۍ پکان۔ اسی وجہ سۭتۍ یِم تہِ انسان دُنیاہس منٛز آے یا یِن، تِمو منٛز ہیٚکہِ نہٕ کانٛہہ تہِ ؤنِتھ کہِ میٲنۍ زندگی گُزرے تِتھے کٔنۍ یِتھ کٔنۍ بہٕ یژھان اوسُس، بلکہِ ہر أکِس انسان سٕنٛدِ زندگی منٛز چھِ حالات، پریشٲنی، مُصیبت، تکالیف وِزِ وِزِ یِوان، اور وِزِ وِزِ چھِ آسان خوشی تہِ، امیٖری تہِ، صحت تہٕ تندرستی تہِ۔ بسا اوقات چھِ یِم پریشٲنی، یِم حالات انسان سٕنٛدِ دُنیاہس منٛز یِنہٕ وِزِ أمِس پٮ۪ٹھ شروٗع گژھان۔ مثلاً بچہٕ زاو، یہِ زاو، یہِ چھُ اَمی ساتہٕ بٮ۪مار، أمِس چھِ آکسیجنٕچ ضروٗرت، آکسیجن چھُ کم، أمِس چھُ BP ہاے، أمِس چھُ کنن پرابلم، یہِ چھُنہٕ ہٮ۪کان بوٗزِتھ، یا أچھن ہُنٛد گاش چھُس نہٕ کینٛہہ، یا ہارٹس چھُس ہول کانٛہہ گوٚد ووٚد، یا کڈنی چھِ فیل، یا چھُنہٕ بچہٕ دۄد چٮ۪وان۔ اور اَمہِ پتہٕ ییٚلہِ اَمہِ مرحلہٕ نٮ۪بر پتہٕ أسۍ نیران چھِ برٛونٛہہ کُن، یہِ چھُ پنُن ہوش سنبھالان تتھ گرس اندر، یتھ گرس اندر حالات چھِ آسان، معاشی اعتبار تنگی چھِ آسان۔ أمۍ سٕنٛدۍ پیرنٹ چھِنہٕ ہٮ۪کان أمِس تعلیٖم دِتھ تتھ سکوٗلس منٛز، یتھ سکوٗلس منٛز بچہٕ یژھان چھُ یا محلہٕ والٮ۪ن بچن وٕچھان چھُ۔ اور بسا اوقات چھِ أمِس پٮ۪ٹھ یِم حالات یِوان کہِ أمِس چھِنہٕ مول موج سکوٗل تہِ ترٛاوان کینٛہہ، بلکہِ یِم چھِ أمِس کارس لگاوان، کامہِ منٛز لگاوان، کیازِ سۄ حالات چھَنہٕ آسان گرِچ کینٛہہ۔ پتہٕ یہِ تھوڑا بوٚڑ گژھان چھُ، اَمہِ پتہٕ یُتھُے أنٛدۍ پٔکۍ یہِ وٕچھان چھُ پننٮ۪ن ایجن ہٕنٛدٮ۪ن بچن، تِم کالہٕ اکھ ڈرٛٮ۪س بدلاوان، صُبحٲے بیٛاکھ ڈرٛٮ۪س، مگر أمِس چھِنہٕ آسان دوٚیِم پلو، نوٚو پلو کینٛہہ، تیُتھ کانٛہہ صاف نوٚو پلو کینٛہہ یُس یہِ عیٖذ دۄہ تہِ ہیٚکہِ ہا لگٲیِتھ۔ یا خانٛدرن منٛز کُنہِ ایونٹ، کانٛہہ فنکشن چھُ آسان، تتھ منٛز چھُ انسان بہتریٖن سے بہتریٖن پلو لگاوان، أمِس چھُنہٕ آسان سۄ تہِ استطاعت کینٛہہ۔ اَمہِ مرحلہٕ منٛز درٛاو یہِ، جوان گوٚو یہِ، اَمہِ پتہٕ چھُ آسان أمِس تمنا، مےٚ گوٚژھ فلٲنۍ گرس منٛز رشتہٕ گژھُن۔ بسا اوقات چھُنہٕ أمِس سُہ تمنا تہِ پوٗرٕ گژھان۔ اور اگر گوس، خانٛدرٕ پتہٕ چھُ بسا اوقات أمِس چھُنہٕ خانٛدارنہِ سۭتۍ مزاج رلان، خانٛدارنہِ چھُنہٕ أمِس سۭتۍ مزاج رلان۔ اگر یِمن مزاج رلیو، بسا اوقات چھُنہٕ ہشہِ سۭتۍ أمۍ سٕنٛدِ خانٛدارنہِ مزاج رلان کینٛہہ۔ اور اگر أمِس سۭتۍ مزاج رلیو، بسا اوقات چھُ صحت مند چھُ، تندرست چھُ، شُر چھُنہٕ بنان کینٛہہ، بچہٕ چھُنہٕ بنان کینٛہہ۔ اور اگر بچہٕ بنیو، یہِ چھُنہٕ آسان تیُتھ بچہٕ کینٛہہ یُس یِہُنٛد فرمان بردار آسہِ، مطیع آسہِ، بلکہِ یہِ چھُ آسان بد اخلاق، نافرمان۔ غرض وننُک چھُ یہِ کہِ انسانس پٮ۪ٹھ چھِ زٮ۪نہٕ پٮ۪ٹھٕے مرنس تام حالات یِوان، تکالیف یِوان، مُصیبت یِوان۔ بزنس کوٚر أمۍ سٹارٹ، دُکان ترٛووُن، مگر حالات آیہِ، حٲدثہٕ آو پیش، دُکانس لوٚگ نار، سورُے سامان دوٚد، بُنیُل آو، سہلاب آو، دُکانُک مال گوٚو سورُے تباہ۔ کسٹمرو نیوٗ مال اور وٕنکیٚس چھِ تِم پونٛسہٕ دِنس پٮ۪ٹھ کیٛاہ کران؟ انکار کران۔ دُکانس منٛز چھُ سامان موجوٗد، مگر خریٖدٲری چھنہٕ کِہیٖنۍ۔ گوٚو، انسان سٕنٛدِ ہر کُنہِ زندگی ہٕنٛدِس ہر کُنہِ مرحلس پٮ۪ٹھ چھِ أکِس انسانس حالات پیش یِوان۔ وۄنۍ چھُ انسانس سونٛچُن پننہِ جایہِ، یِم حالات یِوان کیٛاہ چھِ۔ گۄڈٕنیُک چیٖز یُس أمۍ سٕنٛدِس ذہنس منٛز گوٚژھ یُن، سُہ گوٚژھ یُن کہِ یہِ کائنات چھِ پکان اللہ تعالیٰ سٕنٛدِ مرضی سۭتۍ، یہِ چھِنہٕ میانہِ مرضی مُطٲبِق چلان۔ توے ٲسۍ حضرت علی کرم اللہ تعالیٰ وجہ فرماوان، "عرفت اللہ بفسخ العزائم"، میں نے اپنے رب کو جانا اپنے ارادے کے ٹوٹنے کی وجہ سے۔ یعنی یُس بہٕ ارادٕ اوسُس کران، سُہ اوس پھُٹان، اس سے میں نے اللہ کو پہچانا۔ مگر تِم ٲسۍ اللہ وٲلۍ، تِمن نظر ٲس خالق کے اوپر، ان کی نظر رہتی تھی۔ سون نظر چھِ آسان مخلوقس پٮ۪ٹھ۔ اگر أسۍ ارادٕ کانٛہہ کران چھِ، کانٛہہ منصوٗبہٕ بناوان، سُہ چھُنہٕ پوٗرٕ گژھان کینٛہہ۔ سانٮ۪ن ذہنن، سانٮ۪ن زبانن پٮ۪ٹھ شکوٕ شکایت آسان، سٲنۍ نظر چھنہٕ اللہ تعالیٰ سٕنٛدِ مرضی پٮ۪ٹھ گژھان کینٛہہ۔ تہٕ گۄڈٕنیُک چیٖز گوٚژھ أکِس انسان سٕنٛدِس زندگی منٛز، دِلس منٛز یہِ چیٖز بِہُن کہ میں دنیا میں آیا، اپنی مرضی سے نہیں آیا، میں دنیا سے جاؤں گا، اپنی مرضی سے نہیں جاؤں گا۔ یُس اِن بِٹویٖن میٲنۍ ایج آسہِ، 70 ؤری، 60 ؤری، 10 ؤری، 15 ؤری، یہِ پیٖریڈ تہِ گُزرِ نہٕ میانہِ مرضی مُطٲبِق۔ اس لیے گۄڈٕنیُک اَتھ پٮ۪ٹھ یقیٖن کہ جو کچھ ہو رہا ہے کائنات کے اندر، اللہ تعالیٰ چھُ مدبر، سُہ چھُ پنٕنۍ تدبیٖر سان یہِ کائنات چلاوان۔ وۄنۍ چھُ سوال پٲدٕ گژھان، اللہ تعالیٰ کیٛازِ چھُ بندس آزماوان؟ اَتھ پٔتۍ کِنۍ کیٛاہ مقاصد چھِ، کیٛاہ حکمت چھِ؟ اور یِمن حالاتن منٛز بحیثیت مسلمان، مسلمانس پٮ۪ٹھ کم چیٖز چھِ فرض گژھان، کم چیٖز چھِ أمِس اپناوٕنۍ، کم تدابیٖر چھِ أمِس اپناوٕنۍ، یتھ منٛز یِمن مُصیبتن منٛز تہِ یہِ کامیاب گژھِ۔ محترم بزرگو، دوستو، ساروی کھۄتہٕ بوٚڑ گۄڈٕنیُک چیٖز، اگر کٲنٛسہِ انسانس پٮ۪ٹھ آزمٲیش چھِ یِوان، مُصیبت چھِ یِوان، بسا اوقات چھِ آسان یہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش۔ کیٛاہ چھِ آسان؟ آزمٲیش۔ آزمٲیش یِنۍ، یہِ چھِنہٕ یتھ چیٖزس پٮ۪ٹھ علامت کینٛہہ کہِ اللہ تعالیٰ چھُ ناراض پننِس بندس، یا انسان سونٛچہِ پننہِ زندگی پانس متعلق، شاید چھُ مےٚ اللہ تعالیٰ ناراض، شاید چھُ مےٚ یہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ غضب، عذاب۔ نہ، یہِ تہِ ہیٚکہِ ٲسِتھ، یہِ چھُ مکمل فرمانبردار خۄداے سُنٛد، پانٛژھ وقت نماز گُزار، روزٕ تھاوَن وول، کمٲے چھَس حلال، کٲنٛسہِ ہُنٛد حق چھُنہٕ کھیوٚمُت کینٛہہ، حرام چھُس نہٕ غذا کینٛہہ، لیکن تَمہِ پتہٕ تہِ چھِ آزمٲیش، تَمہِ پتہٕ تہِ چھِ أمِس مُصیبت۔ سمجھُن گوٚژھ، یہِ چھِ مےٚ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش۔ یہِ آزمٲیش چھِ حضرت انبیاء علیہم الصلوۃ والسلامن پٮ۪ٹھ تہِ آمٕتۍ، یِم معصوم چھِ آسان، تِمن چھِنہٕ کانٛہہ تہِ گۄناہ گژھان۔ حضرت ایوب علیہ الصلوۃ والسلام، یوٗتاہ جلیل القدر پیغمبر، 17 ؤرین چھِ آسان تِم سخت تریٖن بٮ۪مارِ اندر مبتلا۔ حضرت یونس علیہ الصلوۃ والسلامو گُزرو اکھ وقت گاڑِ ہٕنٛدِ یٔڈ اندر، یتہِ تِم پران ٲسۍ، لا الہ الا انت سبحانک انی کنت من الظالمین۔ حضرت موسیٰ علیہ الصلوۃ والسلام، ییٚلہِ تِمو أکِس فرعون سٕنٛدِس قوم منٛز أکِس انسانس، نفرس تھپیر لگوو، ییٚمہِ سۭتۍ سُہ موٗد، تِمن پیوٚو پنُن شہر ترٛاوُن، مدینس منٛز زندگی گُزارٕنۍ۔ امہِ پتہٕ آوُس اللہ تعالیٰ سُنٛد حُکم، فرعونس، وقت کے فرعون کو دعوت دو۔ تِم گٔے، فرعون گوٚو مخالف، پوٗرٕ قوم گوٚو مخالف، زبردست آزمٲیشن ہُنٛد پیوٚو سامنہٕ کرُن، مگر تِم ٲسۍ کیٛاہ؟ جلیل الپیغمبر، یہِ ٲس آزمٲیش۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، اللہ تعالیٰ فرماوان قرآن مجیدس منٛز، وَإِذِ ابْتَلَىٰ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ۔ وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ، امتحان ہیوٚت اللہ تعالیٰ ہن پننِس پیغمبرس حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ بٔڑۍ گٔے، گۄڈٕنیتھ دیُتُن دعوت پننِس مٲلِس، پننِس قومس۔ مٲلۍ ووٚننس، دوٚپنس، اگر نہٕ ژٕ پتھ ہٹیوکھ، کنیو سۭتۍ مارتھ بہٕ ژٕ۔ قوم نے بھی یہی معاملہ کیا، بادشاہ نے آگ میں ڈال دیا۔ یِم آزمٲیش آیہِ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس پٮ۪ٹھ۔ حضرت نبی اکرم صلی اللہ علیہ وسلم آے مکی دورس اندر، سوشل بائیکاٹ آو کرنہٕ شعب ابی طالبس اندر تقریباً 3 ؤرین۔ صحابہ کرامن پٮ۪ٹھ آے حالات مکی دورس اندر۔ غرض چھُ یہِ کہِ گۄڈٕنیُک چھُ انسانس سونٛچُن کہِ ہو سکتا ہے یہِ ما آسہِ میانہِ خٲطرٕ آزمٲیش، کیازِ اللہ تعالیٰ فرماوان، الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا۔ اللہ تعالیٰ چھُ اصل یژھان أمِس جانچُن، جانچ کرنا چاہتا ہے، امتحان لینا چاہتا ہے کہ مصیبتن منٛز تہِ تھایا مےٚ یاد کِنہٕ نہ۔ اور یُس اتھ مصیبتس منٛز تہِ اللہ تعالیٰ ہس یاد تھایہِ، تٔمۍ سُنٛد سٹیٹس، تٔمۍ سُنٛد مقام چھُ اللہ تعالیٰ سٕنٛدِس دربارس منٛز واریاہ زیادٕ بُلند گژھان۔ اسہِ چھُ آسان معموٗلی کانٛہہ چیٖز بازرس منٛز نیُن، مثلاً ترٛاموٗ مٔٹ چھِ نِنۍ، کتریو مٔٹ چھِ نِنۍ، بانہٕ چھُ اَنُن، أسۍ چھِ گژھان 10 دُکانن پٮ۪ٹھ، اَمہِ پتہٕ چھُ یہِ بانہٕ تُلان، مٔٹ چھِ وٕچھان، اتھ چھِ اتھٕ سۭتۍ یِتھ کٔنۍ ٹھُک ٹھُک دِوان، اتھ ما چھےٚ کُنہِ جایہِ لیکیج، اتھ ما چھےٚ کُنہِ جایہِ کانٛہہ پرابلم۔ پتہٕ ییٚلہِ أسۍ سورُے آزمٲیش کٔرِتھ، تتہِ کُس چھُ تُلان؟ ساروی کھۄتہٕ بہتریٖن۔ یِتھَے کٔنۍ چھُ اللہ تعالیٰ پننٮ۪ن بندن آزماوان۔ اللہ تعالیٰ فرماوان، وَلَقَدْ فَتَنَّا الَّذِينَ مِنْ قَبْلِهِمْ فَلَيَعْلَمَنَّ اللَّهُ الَّذِينَ صَدَقُوا وَلَيَعْلَمَنَّ اللَّهُ الْكَاذِبِينَ۔ اللہ تعالیٰ ہن آزمٲے امہِ برونٛہہ تہِ لُکھ، تاکہِ اللہ تعالیٰ وٕچھِ کُس چھُ پوٚز یور تہٕ کُس چھُ اَپُز یور۔ اگر مےٚ أمِس غریٖبی دِژ، اتھ غریٖبی منٛز تھوونس بہٕ یاد کِنہٕ نہ؟ اگر أمِس مےٚ تجارتس اندر کامیٲبی دِژ، اتھ منٛز اوسا بہٕ أمِس یاد کِنہٕ نہ؟ أمِس دیُت مےٚ اولاد، اتھ منٛز اوسا بہٕ أمِس یاد کِنہٕ نہ؟ وۄنۍ چھوٗن مےٚ أمۍ سٕنٛز تجارت، أمِس آیہِ ذرا تکلیف، اتھ منٛز تہِ چھُس بہٕ أمِس یاد کِنہٕ نہ؟ أمِس آیہِ ذرا سی مصیبت اس کی زندگی میں آئی، اس میں بھی مجھے یاد کرتا ہے یا نہیں؟ تو گۄڈنیُک چیٖز چھُ، آزمٲیش اگر کُنہِ ساتہٕ آسہِ، مُصیٖبت آسہِ، تکلیٖف آسہِ، ہو سکتا ہے یہ امتحان ہو اللہ تعالیٰ کی طرف سے۔ اور دوٚیِم چیٖز چھُ آسان واقعتاً اللہ تعالیٰ سٕنٛدِ طرفہٕ عذاب۔ کیٛاہ چھُ آسان؟ عذاب۔ گۄناہن کِنۍ بدولت، سٲنۍ یۄس یہِ نافرمٲنی چھِ آسان، یُس اللہ تعالیٰ اَسہِ ناراض چھُ آسان کوٚرمُت پنٛنیو اعمالو سۭتۍ۔ اللہ تعالیٰ قرآن مجیدس اندر فرماوان، "ظهر الفساد في البر والبحر بما كسبت أيدي الناس ليذيقهم بعض الذي عملوا لعلهم يرجعون"۔ کہِ گۄناہن ہُنٛد اثر چھُ یُتھ خطرناک کہِ تٔری تہٕ خُشکی اندر گٔے تبٲہی پٲدٕ، ظٲہِر۔ سبب کیٛاہ؟ ریزن کیٛاہ؟ تُہنٛدۍ بد اعمال۔ اللہ تعالیٰ فرماوان، "ليذيقهم"، تاکہِ اللہ تعالیٰ ژٕہنایو تۄہہِ تھوڑا بہت تِمن پننٮ۪ن اعمالن ہُنٛد کیٛاہ؟ مزٕ، تاکہِ تۄہہِ منٛز یی رجوع، تُہۍ پیٚیِو ژٮ۪تس، تُہۍ یِیِو بیٚیہِ اللہ تعالیٰ ہس کُن واپس۔ اللہ تعالیٰ فرماوان، "وما أصابكم من مصيبة فبما كسبت أيديكم"، یُس تہِ تۄہہِ مُصیٖبت چھُ یِوان، تَمیُک ذِمہٕ دار چھُو تُہۍ پانہٕ، تُہنٛدۍ اعمال۔ "ويعفو عن كثير"، اللہ تعالیٰ فرماوان، ہر کُنہِ گۄناہس پٮ۪ٹھ، ہر کُنہِ نافرمٲنی پٮ۪ٹھ چھُس نہٕ بہٕ تۄہہِ کانٛہہ عذاب دِوان کینٛہہ، بلکہ بہت سارا میں معاف کرتا ہوں۔ اگر اللہ تعالیٰ ہر کُنہِ گۄناہس پٮ۪ٹھ سزا دِیہِ ہا، تیٚلہِ روزِ ہا نہٕ یتھ ہستی پٮ۪ٹھ، یتھ زٔمیٖنس پٮ۪ٹھ کانٛہہ تہِ انسان موجود۔ اس لیے چھُ انسانس، وۄنۍ چھُ أکِس انسانس سمجھُن پننہِ جایہِ، یہِ چھا میانہِ خٲطرٕ آزمٲیش کِنہٕ مُصیٖبت، یہِ کِتھ کٔنۍ لگہِ پتہ؟ مُصیٖبت آو، بظٲہِر چھُ انسانس باسان، نہ سا، بہٕ چھُس سارے عملہٕ ٹھیٖک کران۔ وۄنۍ کِتھ کٔنۍ لگہِ أمِس پتہ؟ علامت کیٛاہ چھِ؟ پہچان کیٛاہ چھِ؟ اتھ چھُ سانیو بُزرگو فرمومُت، اگر مُصیٖبتہٕ پتہٕ أکِس انسانس منٛز رجوع الی اللہ بڑیو، یہِ لوٚگ مسجد کُن یِن، عبادتس منٛز لوٚگ أمۍ ہُرٮ۪ر کرُن، اوٚتانۍ اوس یہِ نماز غفلت سان پران، وۄنۍ چھُ توجہ سان پران، خشوع سان پران، وۄنۍ آو یہِ زیادٕ زیادٕ نزدیٖک خۄدایس کُن، زبانہِ پٮ۪ٹھ چھِنہٕ شِکوٕ شکایت کینٛہہ، زبانہِ پٮ۪ٹھ چھُنہٕ اللہ تبارک و تعالیٰ ہس خلاف نعوذ باللہ شرکیہ کلمات کینٛہہ یا شکایت والے کلمات چھِنہٕ کینٛہہ، بلکہ یہِ چھُ اللہ تعالیٰ ہس کُن یِوان۔ زانُن گوٚژھ یہِ چھِ آزمٲیش۔ کیٛاہ چھِ؟ وۄنۍ اگر یہِ امہِ آزمٲیشہِ پتہٕ، یِمو مُصیٖبتو پتہٕ اللہ تعالیٰ ہس نِش دوٗریو، مسجد تہِ ترٛٲو تٔمۍ، روزٕ تہِ ترٛایہِ تٔمۍ، اور اللہ تعالیٰ چھُنہٕ أمِس وۄنۍ یاد کینٛہہ، یہِ چھُ پننٮ۪ن مسٲیلن ہُنٛد حل ژھانڈان بازرن منٛز، پیٖرن نِش گٔژھِتھ، وزیٖرن نِش گٔژھِتھ، منسٹرن نِش گٔژھِتھ، MLA نِش گٔژھِتھ، ژھانڈان، یژھان چھُ یہِ پننٮ۪ن مسٲیلن ہُنٛد حل، تِمنٕے نِش چھُ گژھان، مسجد روٗد نہٕ أمِس یاد کینٛہہ، اللہ تعالیٰ روٗد نہٕ أمِس یاد کینٛہہ۔ شامٕچ نماز چھُ، خۄفتنٕچ نماز پرنہٕ روٚستُے چھُ یہِ شۄنٛگان۔ غفلتس منٛز چھِ أمِس زِندگی، أمِس چھَنہٕ پتہٕے رات تہٕ دۄہ کپٲرۍ گُزریو۔ اللہ تعالیٰ سُنٛد ناوٕے ہیوٚت نہٕ أمۍ کِہیٖنۍ۔ یہِ گوٚو دوٗر، زانُن گوٚژھ، یہ میرے اللہ کی طرف سے مجھ پر عذاب ہے۔ یہِ چھُ میانہِ خٲطرٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ مےٚ پٮ۪ٹھ کیٛاہ؟ عذاب۔ یہِ چھِنہٕ آزمٲیش۔ اور ساروی کھۄتہٕ بوٚڑ گۄناہ چھُو پتہ یتھ پٮ۪ٹھ اللہ تعالیٰ یتھ دُنیاہس منٛز یہِ کیٛاہ چھُ کران؟ عذابس منٛز پننِس بندس مبتلا کران، سُہ گوٚو ظُلم۔ کیٛاہ گوٚو؟ ظُلم۔ محترم بزرگو، دوستو، ظُلم سُہ چھُ چیٖز ییٚمیُک سزا اللہ تعالیٰ زندگی منٛزٕے أکِس بندس دِوان چھُ۔ فرمو نبی اکرم صلی اللہ علیہ وسلم، "اتق دعوة المظلوم فإنه ليس بينه وبين الله حجاب۔" مظلوم کی دعا سے، بد دعا سے بچو، کیونکہ اس کے دعا اور اللہ کے درمیان کوئی بھی پردہ نہیں ہوتا۔ سُہ چاہے پتہٕ غٲر مسلمٕے کیازِ آسہِ نہٕ۔ زانُن چھُ پننہِ زندگی ہُنٛد سام، محاسبہٕ کرُن، مےٚ ما چھُ کٲنٛسہِ مۄنڈ مسکیٖن سُنٛد حق کھیوٚمُت؟ کٲنٛسہِ ہُنٛد زٔمیٖن گاز ما چھُ مےٚ کھیوٚمُت؟ کٲنٛسہِ ہُنٛد تجارتی مال ما چھُ مےٚ ہڑپ کوٚرمُت؟ ہمسایہِ سُنٛد دیوار ما چھُ مےٚ اُکنُے پکنوومُت؟ اکھ زٕ آنچہِ چھَم پننِس زٔمیٖنس کُن، پننِس آنگنس منٛز کُن پکنایمژ۔ اور اگر پیوان چھُ یاد، فوراً اس کو کیا کرنا ہے؟ مداوا کرنا ہے۔ تٔمِس یا چھَس معٲفی منٛگٕنۍ یا چھُ سُہ حق ادا کرُن۔ برونٛہہ کالہِ گوٚو أکِس جایہِ اکھ واقعہ اکھ، سِکو کوٚر مُسلمانن پٮ۪ٹھ حملہٕ۔ حملہٕ اوس یُتھ خطرناک شدیٖد، یُس حُکمران اوس، تٔمِس تہِ لوٚگ پننہِ جایہِ ڈر، وۄنۍ ما اژن یِم سِکھ سانٮ۪ن گرن اندر اور بے حرمتی ما کرن سانٮ۪ن خواتیٖنن سۭتۍ۔ یِہوٚے اندیشہ ہٮ۪تھ آو سُہ أکِس بُزرگس نِش، أکِس ؤلی خۄدایس نِش، اور یہِ سورُے کوٚرنس بیان۔ دوٚپنس، وۄنۍ کر حظ دُعا، اللہ تعالیٰ گوٚژھ یِم مُشکِلاتو منٛز نٮ۪بر کڑُن۔ یُس اللہ تعالیٰ سُنٛد یہِ نیک بندٕ اوس، أمۍ لوگ دُعا کرُن۔ دُعا کرنہٕ پتہٕ ترٛوو أمۍ کلہٕ پن بۄن کُن، أچھ کرن بنٛد، مراقبہٕ لوگ کرنہِ۔ أمِس ترٛوو اللہ تعالیٰ ہن دِلس منٛز اکھ کتھ اکھ، کیازِ اللہ تبارک و تعالیٰ سٕنٛدۍ یِم نیک بندٕ چھِ آسان، یِہُنٛد ڈائریکٹلی تعلق کٔمِس سۭتۍ چھُ آسان؟ اللہ تعالیٰ سۭتۍ۔ اور اللہ تعالیٰ چھُ الہاماً یِہنٛدِس دِلس منٛز کیٛاہ ترٛاوان؟ کتھ ترٛاوان۔ اکھ گوٚو وحی کے ذریعے سے بات ڈالنا، سُہ چھُ نبوت و خاص۔ بیٛاکھ گوٚو الہام، اللہ تعالیٰ ہس دِلس منٛز ترٛاوان، سُہ چھُ اللہ تعالیٰ فرماوان، "وَأَوْحَىٰ رَبُّكَ إِلَى النَّحْلِ"۔ یہِ الہام، یہِ کتھ چھُ اللہ تعالیٰ ماچھ تُلرِ سٕنٛدِس دِلس منٛز تہِ ترٛاوان۔ ٹھیٖک چھِ حض؟ کیٛاہ کتھ؟ أمۍ ووٚن أمِس بادشاہس، دوٚپنس، یُس اللہ تعالیٰ ہن ژےٚ پٮ۪ٹھ پنُن یہِ مدد بنٛد کوٚر، ژےٚ پٮ۪ٹھ یہِ عذاب آو چٲنِس مُلکس منٛز، امیُک وجہ چھُ یہِ کہِ تم نے جانوروں پر ظلم کیا ہے۔ کٕمن پٮ۪ٹھ؟ کِتھ کٔنۍ اوسُن کوٚرمُت جانورن پٮ۪ٹھ ظُلم؟ دوٚپنس، تمہارا مشغلہ تھا کہ تم کتوں کو، یہ جو بیئر، کیٛاہ چھِ اتھ ونان؟ یِم بالو جو ہوتے ہیں، ہوٚژ، یہِ حض کیٛاہ چھِ وَنان کٲشِر پٲٹھۍ؟ ہاپُت۔ دوٚپنَس، ژٕ چھُکھ ہونٮ۪ن کَمَن سۭتۍ لڑاوان؟ ہاپتَن سۭتۍ۔ سُہ اوس ترٛاوان پانٛژھ 10 ہونٮ۪ن کٔمِس سۭتۍ؟ ہاپتَس برٛونٛہہ کَنہِ، اور تِم ٲسۍ تٔمِس ہاپتَس حملہٕ کران، اور تٔمِس ٲسۍ پیٖنٛتۍ پیٖنٛتۍ کران، تُسکہٕ کڑان۔ کہا، جب تم نے اس جانور پر ظلم کیا تو اللہ تعالیٰ نے اپنی مدد کی آپ پر کیا کی؟ بند کی۔ یہِ گوٚو أکِس جانورس سۭتۍ ظُلم آسنہٕ پٮ۪ٹھ تہِ چھُ اللہ تعالیٰ سُنٛد مدد کیٛاہ گژھان؟ بنٛد گژھان۔ وۄنۍ اگر اکھ انسان أکِس انسانس پٮ۪ٹھ ظُلم کرِ، تو وہاں پر تو بدرجہ اولیٰ اللہ تعالیٰ کا مدد کیا ہوگا؟ ہم سے رک جائے گا۔ اور بسا اوقات چھُ آسان کٲنٛسہِ ہُنٛد حق یِتھ کٔنۍ کھیوٚمُت کہِ تٔمۍ سُنٛد اثر چھُ پٮ۪وان سانٮ۪ن زندگی منٛز، سانٮ۪ن اولادن پٮ۪ٹھ۔ زٕ بٲژ چھِ، خانٛدر کوٚرُکھ، گۄڈٕنیُک دۄہ چھِ یِم پَکہٕ تہٕ پانہٕ ؤنۍ عزمِ مصمم کران کہِ أسۍ کرو آز پٮ۪ٹھ حلال کھٮ۪نٕچ کوٗشِش، بچس کرو صحیح تربیت، کٲنٛسہِ پٮ۪ٹھ کرو نہٕ کانٛہہ ظُلم، اللہ تعالیٰ سٕنٛز نافرمٲنی کرو نہٕ۔ یِمو کٔر اَتھ پٮ۪ٹھ پابنٛدی۔ بچہٕ دیُت اللہ تعالیٰ ہن یِمن۔ 7 وُہر ووت یہِ بچہٕ، یہِ چھُ بازرس منٛز گژھان مٲلِس سۭتۍ۔ اَتہِ چھُ آسان اکھ ریڈٕ وول، نیٚبرٕ چھُ آسان أمۍ سُنٛد یہِ پھل آسان، بیری کا درخت، بیٖر حض آسان لۄکٕٹۍ لۄکٕٹۍ گول۔ یہِ چھُ أمِس ہٮ۪وان کینٛہہ اور یہِ بچہٕ چھُ اکھ پھوٚلہ تُلان، اجازت روٚستُے تھاوان چندس منٛز۔ مول درٛاو، برونٛہہ کَنہِ چھُ أمِس پٮ۪وان نظر، یہِ بچہٕ چھُ چندٕ منٛز یہِ پھل کڑان نٮ۪بر۔ مٲلۍ ووٚنُس، "ژےٚ کتہِ اوٚنُتھ یہِ؟" دوٚپنَس، "مےٚ تُل ریڈِ منٛز، ریڈِ پٮ۪ٹھٕے۔" دوٚپنَس، "اجازت روٚستُے ہا؟" دوٚپنَس، "اہن حض۔" أمۍ تُل تھپیر، تُل، کٔمِس لگووُن؟ بچس۔ اَمہِ پتہٕ آو واپس أمِس ریڈِ وٲلِس نِش، دوٚپنَس، "بہٕ حض چھُسے معٲفی منٛگان، میٲنۍ بچن چھُ اجازت روٚستُے یہِ اکھ پھل ژےٚ تُلمُت۔" دوٚپنَس، "ہے، کینٛہہ چھُنہٕ پرواے، یہِ چھُ لۄکُٹ بچہٕ۔" دوٚپنَس، "پونٛسہٕ رٹھ۔" دوٚپنَس، "پونٛسہٕ چھِنہٕ ضروٗرت۔" مگر گرٕ آو، خاندارِنۍ بیٚہنٲوٕن برونٛہہ کَنہِ، دوٚپنَس، "آز گوٚو یِتھ کٔنۍ یہِ واقعہ، ہمارے بچے نے دوسرے کے حق پر اس کی اجازت کے بغیر ہاتھ ڈالا ہے، ضرور ہمارے کسی عمل میں کوتاہی ہوئی ہے۔ مےٚ چھُنہٕ پٮ۪وان یاد، مےٚ چھا کانٛہہ یِژھ عملہ گٔمٕژ خانٛدرٕ پتہٕ کِنہٕ نہ، ژٕ کر یاد۔" یہِ خاندارِنۍ چھِ أمۍ سٕنٛز کران یاد کران، دوٚپنَس، "اہن حض، اَسہِ چھُ پٔتۍ کِنۍ ہمسایہِ اکھ، ان کے یہاں بھی ایک درخت ہے، بیری کا درخت، اس کا ایک ٹہنی ہمارے چھت پر آئی ہے اور میں نے وہ پھل ایک دن ان کی اجازت بغیر توڑا، اس کو میں نے کھا لیا، اس کا اثر میرے بچے پر پڑا، اس لیے اس نے آج چوری کی۔" بچہٕ چھُنہٕ وننہٕ سۭتۍ، تعلیٖم سۭتۍ تیُتھ تربیتُک اثر تٔمِس منٛز گژھان کینٛہہ، یوٗتاہ پننِس مٲلۍ سٕنٛز حالت وٕچھِتھ تٔمِس پٮ۪ٹھ اثر چھُ گژھان۔ اگر تُہۍ بچہٕ أنِوُن برونٛہہ کَنہِ، أمِس ؤنِو زبٲنی طور پر کینٛہہ نیک کتھٕ، ہوگا اثر، مگر اتنا نہیں جتنا وہ تمہارے عملوں کو دیکھ کر کیا کرتا ہے، اثر لے لیتا ہے۔ تُہۍ وٕچھِو، کُنہِ ساتہٕ چھِ بٲژ زٕ سنجیدگی سان کُنہِ ٹاپکس پٮ۪ٹھ آسان کتھ کران، کُنہِ ساتہٕ کٔرۍزیو آزمٲیش، یہِ بچہٕ چھُ آسان تَمہِ ساتہٕ کن تھٲوِتھ بوزان، یِم کیٛاہ چھِ پانہٕ ؤنۍ کتھ کران۔ مول چھُ ونان بچس، "گوٚبرا، کھۄفتنٕچ نٮ۪ماز پٔرتھا؟" بچہٕ کتہِ پرِ نٮ۪ماز، ییٚلہِ تٔمۍ وُچھ شامس تہِ مٲلۍ سٕنٛدِس اتھس منٛز موبایل، تَمہِ ساتہٕ چھُ شۄنٛگان، موبائل دیکھ کر سوتا بھی ہے، اٹھتا بھی ہے تو موبائل ہاتھ میں ہوتا ہے۔ سُہ پریا نٮ۪ماز؟ ییٚلہِ تٔمۍ وُچھ مول چھُ صرف جمعہ دۄہ مسجد یِوان، سُہ پریا نٮ۪ماز؟ مول چھُ ونان بچس، "گوٚبرا، تلاوت قرآن مجید ٲسۍ زِ کران۔" أمۍ ییٚلہِ نہٕ زانٛہہ وُچھُے مول کیٛاہ پران، قرآن مجید کھُلاونٕے، أمِس پٮ۪ٹھ گژھِ اَمیُک اثر؟ گوٚبرا، حرام نِش کٔرۍ زِ حفاظت، نہ حرام کٲنٛسہِ ہُنٛد حق کھٮ۪کھ۔ مگر ییٚلہِ أمِس نیٚبرٕ کِنۍ لگان چھُ پتہ، اس کا باپ رشوت خور ہے، یہِ چھُ رشوت تہِ رٹان، یہِ چھُ کسٹمرن پٮ۪ٹھ ظُلم تہِ کران، یہِ چھُ پونٛسہٕ زیادٕ رٹان، ییٚتٮ۪تھ 10 رۄپیہِ پزِ ہا أمِس رٹُن، یہِ چھُ 100 رۄپیہِ رٹان۔ تو بتاؤ، یہ بچہ کون سا اثر لے لے گا؟ گویا بہٕ اوسُس ونان، دوٚیِم چیٖز چھُ آسان پننٮ۪ن اعمالن ہُنٛد چھُ آسان یہِ سورُے سبب کہِ اللہ تعالیٰ سُنٛد عذاب چھُ آسان پننِس بندس پٮ۪ٹھ۔ پہچان چھِ یِہوٚے کہِ آزمٲیش چھا کِنہٕ عذاب چھُ۔ اگر یہ قریب آ رہا ہے اللہ کے، تو جاننا چاہیے کہ یہِ کیٛاہ چھِ؟ آزمٲیش۔ اگر یہِ بیٚیہِ دوٗر گوٚو، زانُن گوٚژھ یہِ کیٛاہ چھُ؟ اللہ تعالیٰ سُنٛد عذاب۔ اَمہِ ساتہٕ کیٛاہ چھُ اَسہِ کَرُن؟ ساروی کھۄتہٕ گۄڈٕنیُک چیٖز چھُ، ییٚمہِ ساتہٕ تہِ آزمٲیش آیہِ، امتحان آو، تکالیٖف آیہِ، زندگی منٛز چھُنہٕ سکوٗن، نِندرٕے چھَنہٕ یِوان، پریشٲنی چھِ، کارٕبار چھُ ٹھپ۔ پوٗرٕ ؤریَس کٔر اَسہِ محنت باغَس پٮ۪ٹھ، 2000 پیٹہِ ژوٗنٛٹھۍ درٛاے، یہِ سوٗز تہِ مےٚ، مگر اللہ تعالیٰ نے راستہ بند کر دیا۔ 10 دۄہن روٗد یہِ گٲڑۍ کتہِ؟ کھڑا سڑکہِ پٮ۪ٹھ، ژوٗنٛٹھۍ گٔے خراب۔ گجرات منڈی منٛز تہِ وٲژ یہِ گٲڑۍ، وہاں سے اللہ تعالیٰ نے اس کو واپس کیا، قبول نہیں کیا۔ یُس یہِ ژےٚ پوٗرٕ ؤریَس محنت کٔرٕتھ اور اَمہِ پتہٕ تہِ دیُت نہٕ اللہ تعالیٰ أمۍ سُنٛد پھل کینٛہہ۔ اگر یہ معاملات اپنی زندگی کے اندر ہو رہے ہیں تو ہمیں اس حالت میں کیا کرنا چاہیے؟ محترم بزرگو، دوستو، گۄڈٕنیُک چیٖز چھُ رجوع الی اللہ۔ کیٛاہ کرُن؟ اللہ تعالیٰ ہس کُنُے رجوع۔ ہمسایس چھُنہٕ پرٛژھُن، دوستس چھُنہٕ پرٛژھُن۔ دوست، ہمساے، یہِ کیٛاہ وَنی ژےٚ؟ یہِ چھِ پیٚترن کٔرمٕژ سحر۔ یُس ژےٚ گرِ چھِ لڑٲے چلان، یہِ چھِ کٔرمٕژ پۄپھِ کیٛاہ؟ تٲویٖز۔ یہِ چھِ کوٚرمُت، ہشہِ چھِ ژےٚ تٲویٖز کٔرمٕژ، تَوَے چھِ آسان کَلَس دود۔ یُس ژےٚ چکر چھِ یِوان، یہِ کٔمۍ چھِ کٔرمٕژ؟ یہِ چھِ ہشہِ ژےٚ تٲویٖز کٔرمٕژ، زٲم کٔرمٕژ تٲویٖز۔ یہ تعویذ کچھ نہیں ہے۔ ہاں، ان کا اثر اپنی جگہ ہے، مگر اصل سبب دیکھو، یہ بھی اگر آپ کی زندگی میں آیا، اس کے پیچھے سبب کیا ہے؟ مخلوق دی ژےٚ مخلوقُے مشورٕ، ژٕ گژھ سا فلٲنۍ پیٖرس نِش، سُہ دی پھۄکھ، سُہ کڑی تعویذ۔ اگر تِم آسان تعویذ کڑن وٲلۍ، مسائل حل کرن وٲلۍ، تِہنٛدِ زندگی منٛز آسان نہٕ پانہٕ یِم تکلیف۔ تو آپ نے سب سے پہلے رجوع الی اللہ کرنا ہے، اللہ سے ہی جانا ہے، اللہ سے ہی مانگنا ہے، یا اللہ، ژٕ چھُکھ قادر مطلق، مصیبت دِنہٕ وول تہِ ژٕے، تُلوُن تہِ ژٕے، بٮ۪مار ترٛاوَن وول تہِ ژٕے، صحت دِنہٕ وول تہِ ژٕے۔ یہِ چھُ منٛگُن رۄبَس، رجوع الی اللہ کرُن۔ آپ دیکھو، جب آپ درد مندی کے ساتھ، غفلت کے بغیر، اخلاق کے ساتھ، اخلاص سان، یقین تہٕ یَس تہٕ پَس کٔرِتھ اللہ تعالیٰ ہَس منٛگِو، اللہ تبارک و تعالیٰ آپ کی مصیبت کو آپ سے دور کرے گا۔ دوٚیِم چیٖز چھُ یاد تھاوُن، استغفار۔ کیٛاہ کرُن؟ استغفار ییٚلہِ انسان کران چھُ، یہِ چھُنہٕ مُمکِنٕے اللہ تبارک و تعالیٰ تھایہِ أمۍ سٕنٛدِ زندگی منٛز أمِس پٮ۪ٹھ مُصیبت۔ اللہ تعالیٰ چھُ قرآن مجیدس اندر، سورہ انفالس اندر فرماوان، وما كان الله ليعذبهم وأنت فيهم وما كان الله معذبهم وهم يستغفرون۔ دپان اللہ تبارک و تعالیٰ کہ زٕ چیٖز چھِ، ییٚلہِ تِم زٕ چیٖز آسن، اللہ تعالیٰ چھُنہٕ تتھ قومس عذاب دِوان۔ نمبر 1، فرمو اللہ تعالیٰ ہن، یا رسول اللہ صلی اللہ علیہ وسلم، یوٚتام تُہُنٛد ذاتِ اقدس یِمن منٛز موجود چھِ، توٚتام کرٕ نہٕ بہٕ یِمن عذاب، کیازِ تُہُنٛد وقار، تُہُنٛد مقام چھُ مےٚ نِش واریاہ زیادٕ بُلند۔ توے ٲسۍ وٕچھان أسۍ، کفارِ مکہ چھُنہ کفارِ مکہ، تِم کیٛاہ ٲسۍ کران؟ تِمن منٛز اوس حضرت نبی اکرم صلی اللہ علیہ وسلم موجود۔ تِم ٲسۍ بٔڑۍ بٔڑۍ گۄناہ گار تہِ، مگر یوٚتام حضرت نبی اکرم صلی اللہ علیہ وسلم ٲسۍ، توٚتام آو نہٕ تِمن پٮ۪ٹھ اجتماعی عذاب۔ اور دوٚیِم چیٖز فرمووُکھ، وما كان الله معذبهم وهم يستغفرون۔ یا رسول اللہ صلی اللہ علیہ وسلم، توٚتام تہِ دِمہٕ نہٕ یِمن عذاب کینٛہہ، یوٚتام یِم استغفار روزن کران۔ مفسرین لیکھان کہ یِم کفارِ مکہ ٲسۍ، تِم ٲسۍ اللہ تعالیٰ ہس مانان۔ کیٛاہ ٲسۍ؟ اللہ تعالیٰ ہس۔ توے چھِ ونان، ییٚلہِ تِمن ٲسۍ ونان، زمین و آسمان کو کس نے پیدا کیا، تِم ٲسۍ ونان، اللہ نے پیدا کیا۔ مگر تِہُنٛد گۄناہ کیٛاہ اوس؟ تِم ٲسۍ اللہ تعالیٰ ہس شریٖک ٹھہراوان۔ موحد ٲسۍ نہٕ تِم، تِمن منٛز اوس نہٕ توحیٖد، توے ٲسۍ تِم قربٲنی تہِ کران خۄداے سٕنٛدِ ناوس پٮ۪ٹھ، مگر شریٖک کِمن ٲسۍ ٹھہراوان؟ باقین تہِ۔ پتہٕ چھِ علماء کرام فرماوان، تیٚلہِ کیٛازِ آو نہٕ تِمن پٮ۪ٹھ اجتماعی عذاب؟ دپان تِم ٲسۍ، ییٚمہِ ساتہٕ تِمن کانٛہہ غلطی ٲس گژھان، تِم ٲسۍ تنہٲیی منٛز اللہ تعالیٰ ہس معٲفی تہِ منٛگان۔ تہٕ یوٚتام تِم استغفار ٲسۍ روزان کران، اللہ تعالیٰ نے ان کو عذاب میں مبتلا۔ توے چھُ کیٛاہ کرُن پننہِ زندگی منٛز؟ صُبحٲے شامس گوٚژھ یہِ انسان کیٛاہ کرُن؟ استغفار کرُن۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، من لزم الاستغفار، ییٚمۍ استغفار لٲزم روٚٹ پننہِ زندگی منٛز، صُبحٲے تہِ چھُ استغفارٕچ تسبیح پران، شامس تہِ چھُ پران۔ اکھ گوٚو زبان چھےٚ کٲم کران، دل کہیں اور پر ہے، نہیں، دل تہٕ زبان یِم گژھِ آسٕنۍ بالکل رٔلِتھ۔ دلس منٛز گوٚژھ آسُن سۄ ندامت، سۄ شرمندگی کہ یا اللہ، مجھ سے کیا ہو گئی، غلطی ہو گئی۔ فرماوان، جعل اللہ من ہمہ فرجا، اللہ تعالیٰ چھُ أمۍ سٕنٛدۍ غم أمِس نِش کیٛاہ کران؟ دوٗر کران۔ اللہ تبارک و تعالیٰ فرماوان، ومن ضیقہ مخرجا، اگر أمِس کانٛہہ زندگی منٛز تنگی آسہِ، سُہ تنگی چھِ اللہ تعالیٰ کیٛاہ کران؟ دوٗر کران۔ فرماوان، ورزقہ من حیث لا یحتسب، امہِ استغفار چہِ برکت کہِ وسیلہٕ چھُ اللہ تعالیٰ أمۍ سٕنٛز رزقس منٛز تہِ کیٛاہ کران؟ برکت کران۔ أمِس چھُ تپٲرۍ رزق دِوان، یپٲرۍ نہٕ أمِس وہم و گُمان تہِ آسہِ۔ تہٕ دوٚیِم چیٖز کیٛاہ چھُ کرُن؟ استغفار۔ ترٛیٚیِم چیٖز چھُ صبر، محاسبہٕ تہٕ احتساب۔ صبر مطلب گوٚو یہِ کرُن، زبانہِ پٮ۪ٹھ گٔژھ نہٕ شکوٕ شکایت آسٕنۍ۔ یِم چھِنہ زَنہِ، اگر کٲنٛسہِ کانٛہہ مُصیٖبت آو، یِم چھِ نعوذ باللہ اللہ تبارک و تعالیٰ ہَس تہِ لیٚکہٕ ژاران۔ یا اللہ تعالیٰ ہَس اوسا وۄنۍ یہِ ظُلم اَسی سۭتۍ کرُن، نعوذ باللہ من ذالک۔ اللہ تعالیٰ فرماوان، وما یرید اللہ ظلما للعباد۔ اللہ تعالیٰ تو ظلم کا ارادہ بھی اپنے بندوں کے ساتھ نہیں کرتا، ظلم کے تو دور کی بات ہے۔ چھُنہ آسان یِم، ییٚمہِ ساتہٕ أمِس مُصیٖبت آو، زَنہِ کیٛاہ چھِ کران؟ تِم الفاظ چھِ کڑان کہ ان کا ایمان ہی رخصت ہو جاتا ہے۔ تہٕ لہذا تَمہِ ساتہٕ چھُ صبر یہِ کرُن کہ اللہ تعالیٰ نے اگر مجھ سے یہ چاہا ہے، میں اس وقت مصیبت کے اندر مبتلا ہوں، تو اللہ تعالیٰ کے فیصلے پر راضی رہنا ہے اور یہ اپنے اندر محاسبہ کرنا ہے، یا اللہ، مےٚ برونٛہہ ٲسۍ چٲنۍ واریاہ نیک بندٕ، تِمن پٮ۪ٹھ آیہِ ییٚمہِ کھۄتہٕ زیادٕ مصیبت، مگر ان کے زبان پر شکوہ و شکایت نہیں تھی، ان کے دل میں رضا بالقضا تھی، یعنی تِم ٲسۍ تُہنٛدِس فٲصلس پٮ۪ٹھ رٲضی۔ اور احتساب، ترٛیٚیِم چیٖز، یا اللہ، جو یہ مصیبت مجھ پہ آ رہی ہے، میں اس پر صبر کر رہا ہوں، اتھ پٮ۪ٹھ دِکھ ژٕ مےٚ پگاہ اجر۔ کیٛاہ دِکھ؟ اجر۔ حدیث پاکس منٛز آمُت، اگر کٲنٛسہِ کوٚنٛڈ تہِ اژان چھُ زندگی اندر، سُہ چھُ تتھ پٮ۪ٹھ صبر کران، اللہ تعالیٰ چھُ أمِس اتھ پٮ۪ٹھ تہِ کیٛاہ لیکھان؟ اجر لیکھان۔ حدیث پاکس منٛز فرمو نبی اکرم صلی اللہ علیہ وسلمو، ییٚمِس دُنیاہس منٛز مصیبت آسن آمٕتۍ، تٔمِس ییٚلہِ اللہ تعالیٰ پگاہ اجر و ثواب عطا کرِ، تِم کرن تمہِ ساتہٕ تمنا سُہ اجر و ثواب وٕچھِتھ کہِ کاش مےٚ آسہِ ہا دُنیاہس منٛز میٲنۍ ژم کنچی سۭتۍ پیٖنتۍ پیٖنتۍ آمٕتۍ کرنہٕ، جو ثواب کا جو مقدار ہے وہاں پر دیکھیں گے، یُس تتہِ عظیٖم تریٖن ثواب مِلہِ تٔمِس۔ سُہ وَنہِ تمنا، میانہِ زندگی منٛز گوٚژھ نہٕ آسُن مےٚ کُنہِ ساتہٕ تہِ راحت مِلیومُت۔ اور ژوٗرِم چیٖز چھُ أمِس دِلس منٛز تھاوُن، اللہ تعالیٰ چھُ یژھان مےٚ قریٖب کرُن۔ کیٛاہ کرُن؟ اگر انسانس سورُے پننہِ مرضی مُطٲبِق مِلہِ، اولاد تہِ مِلیوس، تجارت تہِ مِلیوس، خوشی تہِ مِلیوس، تندرستی تہِ، تُہۍ ؤنِو، اکھ وقت واتہِ، یہ اللہ تعالیٰ کو بھول جائے گا۔ کیا کر جائے گا اللہ تعالیٰ کو؟ أمِس کر پیٚیہِ اللہ تعالیٰ یاد؟ ییٚلہِ أمۍ سٕنٛدِ زندگی منٛز کُنہِ ساتہٕ تکلیف ووت، مُصیبت ووت، اولاد چھُنہٕ، یہِ کرِ اللہ تعالیٰ ہس کُن رجوع۔ اگر أمِس تجارت چھنہٕ کامیاب کینٛہہ، یہِ کرِ اللہ تعالیٰ ہس کُن رجوع۔ تو اللہ تعالیٰ چاہتے ہیں میں اپنے بندے کو کیا کروں؟ اپنا قرب نصیب کروں، اپنے نزدیک لاؤں۔ توے چھُ اللہ تعالیٰ أمِس بندس کیٛاہ کران؟ مُصیبتس اندر کیٛاہ کران؟ مبتلا کران۔ اور اکھ چیٖز چھِ أسۍ واریاہ زیادٕ سُستی کران، ییٚمیُک حل دیُت پانہٕ قرآنِ مجیدس منٛز حضرت اللہ جل شانہ۔ کیٛاہ فرمووُکھ؟ فرمووُکھ، "وللہ الاسماء الحسنی فادعوہ بہا۔" اللہ تعالیٰ چھُ بہتریٖن ناو۔ بخاری مسلمس منٛز روایت، حضرت ابو ہریرہ راوی دپان، اللہ تعالیٰ چھِ 99 ناو۔ کٔژ؟ 99 ناو۔ ییٚمۍ یِم 99 ناو یاد کٔرۍ، یِمن پٮ۪ٹھ اوٚنُن ایمان، یژھ تہٕ پژھ کٔرٕن، دخل الجنہ، سُہ ووت جنتس منٛز۔ سُہ کیٛاہ، کوٚت ووت؟ جنتس منٛز۔ وۄنۍ ؤنۍ تو، اَسہِ منٛز کٔمِس چھِ اسماء حسنیٰ یاد؟ یا اوراد فتحیہ، یُس میٖر سید علی ہمدانی علیہ رحمان سٕنٛز اکھ ڈٲلۍ چھِ اَسہِ، تِمو کۭتیو بُزرگو نِش کٔر یہِ حٲصِل اور اَمہِ پتہٕ کٔرٕکھ اَسہِ حوالہٕ۔ اَسہِ منٛز کۭتیاہ چھِ أسۍ پران؟ اگر أسۍ یِم روزانہ پرہاو، فجر نماز پتہٕ، ٹھیٖک چھا؟ تَتھ منٛز چھِ اَسہِ اسماء حسنیٰ تہِ اَسہِ روزان نا یِم یاد۔ یا قرآنِ مجیٖد تِلاوت چھِ کران، چھِ آسان اسماء حسنیٰ۔ اللہ تعالیٰ قرآنِ مجیدس منٛز فرماوان، ییٚلہِ تُہۍ اسماء حسنیٰ پننٮ۪ن دُعن منٛز شٲمِل تھٲیِو، میں تمہاری دعا ضروٗر قبوٗل کروں گا۔ مثلاً، أکِس اِنسانس چھِ رِزقٕچ کٔمی۔ کیٛاہ رِزقٕچ کٔمی؟ فرماوان، ییٚلہِ یہِ یا رزاق پرِ، کیٛاہ پرِ؟ یا رزاق پرِ۔ ییٚلہِ یہِ یا وہاب پرِ، یا ییٚلہِ یہِ یا مغنی پرِ، کٔژِ لٹہِ؟ 101 لٹہِ یا لٹہِ یا 313 لٹہِ صبح شامس، اللہ تعالیٰ اس کی جو رزق کی تنگی ہے دور کر دیں گے۔ یِتھے کٔنۍ فرمووُکھ، شام پتہٕ ٲسۍزیو پران سورہ واقعہ۔ کیٛاہ ٲسۍ پران؟ اور یِتھے کٔنۍ ٲسۍزیو پران ہر نمازِ پتہٕ، چاہے 11 لٹہِ یا 21 لٹہِ، واللہ خیر الرازقین۔ ییٚلہِ تِمن یِمن وظیٖفن پٮ۪ٹھ عمل کٔرِو، اللہ تعالیٰ کریو تۄہہِ رزقٕچ تنگی دوٗر۔ کانٛہہ معاملہٕ چھُ پھسیومُت، کیسٕے چھُنہٕ حل گژھان، اتھ چھُ حل تھوٚومُت اللہ تعالیٰ پننٮ۪ن نامن منٛز۔ صبح شام ایک تسبیح پڑھو، یا فتاح، یا فتاح، یا فتاح، آپ کا معاملہ حل ہو جائے گا۔ اگر ژےٚ کانٛہہ چیٖز روومُت چھی، صبح شام ایک تسبیح پڑھو، یا واجد، یا واجد، یا واجد، اللہ تعالیٰ آپ کی چیز آپ کو ڈھونڈ کر کے دیں گے۔ صفۃ الصفوہ چھِ علامہ ابن جوزی علیہ رحمہ سٕنٛز کِتاب۔ تَتھ منٛز چھِ حضرت لیث بن سعد رحمۃ اللہ علیہ فرماوان، بہٕ اوسُس مکۃ المکرمس برونٛہہ کنہِ اوس اکھ پہاڑ آسان، تَتھ ٲسۍ وَنان جبل ابی قبیس۔ کیٛاہ ٲسۍ وَنان؟ جبل ابی قبیس۔ دَپان، دٔچھنہِ سایڈٕ چھُ مےٚ اکھ نفرا بِہِتھ، أمِس چھِ ژادر پٹا پرٛٲنۍ۔ دَپان، أمۍ تُلۍ اَتھٕ، اَمہِ پتہٕ چھُ یہِ دُعا کران، مگر أمۍ پوٚر گۄڈٕ ستہِ لٹہِ یا اللہ، یا اللہ، اَمہِ پتہٕ پوٚرُن یا رحمان، یا رحمان، اَمہِ پتہٕ پوٚرُن یا رحیم، یا رحیم، اَمہِ پتہٕ چھُ پران یا ارحم الراحمین، یا ارحم الراحمین، اَمہِ پتہٕ پوٚرُن بیٚیہِ ستہِ لٹہِ یا حی یا قیوم۔ اَمہِ پتہٕ چھُ یہِ منٛگان، خدایا، مےٚ حظ چھُ کرُن طواف، مےٚ حظ چھُ عمرہ کرُن، مگر مےٚ نہ حظ چھُنہٕ عمرہ کرنہٕ خٲطرٕ احرام چہِ زٕ نَیہِ ژادر پچہِ، ژٕ کر مےٚ یِم عطا۔ بیٚیہِ چھُس وَنان سۭتۍ سۭتۍ، یا اللہ، مےٚ چھُ دِلس منٛز تمنا بہٕ کھٮ۪مہٕ ہا دَچھ، مگر یَتھ شہرس منٛز چھُنہٕ وٕنکیٚس دَچھ موجوٗد، موسمٕے چھُنہٕ کِہیٖنۍ۔ دَپان، أمۍ کوٚر دُعا، کینٛہہ ٹایم گوٚو، مےٚ تٔج نظر، أمِس چھِ دٔچھِنۍ کِنۍ نَیہِ ژادرٕ زٕ پچہِ احرام خٲطرٕ موجوٗد اور بہترین سے بہترین انگور بھی موجود تھے۔ اس کے بعد اس نے مجھے کہا، "یہ نوجوان ادھر آؤ"، اور وہ انگور مجھے پیش کیے۔ میں نے وہ جو انگور کھائے، تَتھ منٛز اوس نہٕ بیول تہِ موجوٗد۔ اَمہِ پتہٕ دوٚپ أمۍ، "نظر کر ہُکنُے"، مےٚ کٔر نظر ہُکنُے اور أمۍ پتہٕ بدلو أمۍ احرام۔ احرام پتہٕ یُتھُے یہِ مکہ مکرمہ ژاو، بیت اللہس منٛز ژاو، وتہِ وتہِ چھِ أمِس لُکھ کیٛاہ کران؟ مُصافہٕ کران، "دُعا کٔرِو حضرت، اَسہِ خٲطرٕ حظ کٔرۍزیو دُعا۔" مےٚ پرُژھ لوٗکن، "یہِ کۄس ہستی چھےٚ، تِمو دوٚپ، یہ نبی اکرم صلی اللہ علیہ وسلم کے آل میں حضرت امام جعفر صادق علیہ الرحمہ ہے۔ دعا کس نے انہیں کی؟ ییٚلہِ تٔمۍ اسماء حسنیٰ دعا برونٛہہ کیٛاہ کوٚر؟ اللہ تعالیٰ ہس منٛگُن دردِ دل سان، اللہ تعالیٰ نے اس کی مراد کو کیا کیا؟ پورا کیا۔ اور لاسٹِم چیٖز تھٲیِو یاد، پننہِ زندگی منٛز تھٲیِو ہمیشہِ عادت صدقہٕ کرنُک۔ اللہ تعالیٰ سُنٛد وعدٕ چھُ، جو تو خرچ کرے گا، میں اس کا بدلہ دوں گا۔ کوٗتاہ بدلہٕ؟ 10 گۄنہٕ، 70 گۄنہٕ، 700 گۄنہٕ، اَمہِ کھۄتہٕ تہِ زیادٕ، یوٗتاہ ییٚمِس اخلاص آسہِ۔ حلیۃ الاولیاء چھِ ابو نعیم اصفہانی سٕنٛز کِتاب، تَتھ منٛز چھِ تِم لیکھان، ابو امامہ باہلی رضی اللہ تعالیٰ عنہ، صاحبِ رسول چھُ صلی اللہ علیہ وسلم، تِم ٲسۍ کثرت سان روزٕ تھاوان۔ دَپان، اَکہِ دۄہ ٲسۍ تِم روزدار، گرِ ٲس تٔمِس اکھ بانتی اکھ، مگر سۄ ٲس عیٖسٲے۔ کیٛاہ ٲس؟ مُسلمان ٲس نہٕ۔ گرِ ٲس صرف 3 دینار۔ کٔژ؟ 3 دینار۔ ظہرُک وقت ووت، دَپان، اکھ مُسافِر آو، دیٖتو خۄداے سٕنٛدِ ناوٕ۔ أمۍ دوٚپُن، اَتہِ چھِ 3 درہم، یِمو منٛز اَن 1 دینار، سُہ کر أمِس حوالہٕ۔ اَمہِ پتہٕ گوٚو کینٛہہ ٹایم تہٕ اورٕ آو اکھ نفرا، بہٕ چھُس قیدی، آزے مِلے مےٚ رِہٲیی، مےٚ چھُنہٕ کھٮ۪ن چٮ۪ن خٲطرٕ خۄداے سٕنٛدِ ناوٕ دِتہٕ کینٛہہ۔ دَپان، أمۍ تُل دینار اکھ، اَمہِ پتہٕ بیٚیہِ تہٕ دیُتُن۔ اَمہِ پتہٕ آو بیٛاکھ اکھ، بہٕ حظ چھُس مِسکیٖن، تٔمِس تہِ دیُتُن۔ دَپان، باندی، یُس أمۍ سٕنٛز یہِ ٲس مُلٲزمہ، دَپان، مےٚ گوٚو دِلس منٛز، ہے، أمِس چھُ شامس افطار چھُ کرُن، گرِ چھُنہٕ کِہیٖنۍ موجوٗد، وۄنۍ کیٛاہ بنہِ؟ مےٚ دوٚپمَس، حضرت، گرِ چھُنہٕ وۄنۍ کِہیٖنۍ تہِ موجوٗد۔ دوٚپمَس، اللہ تعالیٰ انشاءاللہ خیر کا معاملہ فرمائیں گے۔ دَپان، حضرت گٔے نٮ۪مازِ ظہر پتہٕ۔ اَمہِ پتہٕ آیہِ نہٕ تِم مغربس تام، کیٛازِ تِم ٲسۍ پتہٕ ذِکرِ منٛز، تلاوتس منٛز روزان۔ مغرب کے سے پہلے جب کچھ نہیں ملا، میں ہمسایہ کے گھر گئی، وہاں سے قرضہ اٹھایا، پھل فروٹ کا کیا کیا میں نے؟ انتظام کیا۔ اور اس کے بعد میں نے ان کے کمرے کی صفائی کی، تو مصلیٰ کے نیچے جب میں نے جائے نماز اٹھائی تو میں نے دیکھا وہاں پر دیناروں کا ڈھیر ہے۔ میں نے جب ان کو گننا شروع کیا تو 300 دینار تھے۔ میرے دل میں آیا کہ شاید یہ پہلے سے پڑے ہوئے ہوں، مگر پتہٕ وُچھ مےٚ، نسا، حضرت چھِنہٕ مےٚ نِش کانٛہہ تہِ چیٖز چھُپاوان۔ یہ اللہ تعالیٰ قدردان ہے، انہوں نے 3 دینار خرچ کیے، اللہ تعالیٰ نے کتنے واپس دیے؟ 300 دینار دیے۔ پھر روایتوں میں آتا ہے، امام ابو نعیم اصفہانی چھِ لیکھان، یہ واقعہ دیکھ کر کے پھر جب اپنے حضرت کے ساتھ ملاقات ہوئی، وہ عیسائی باندی کیا ہو گئی؟ مسلمان ہو گئی۔ اس نے علم دین سیکھا اور متقیہ پرہیزگار بن گئی۔ پھر لوگ اس سے دین کے مسائل بھی پوچھتے تھے۔ تو اللہ تعالیٰ چھُ بڑٕ قدردان، یوٗتاہ خرچ کٔرِو، اللہ تعالیٰ دِیو، اللہ تعالیٰ آپ کو اس سے زیادہ نوازیں گے۔ تو لہذا یہِ مصیبت یِوان چھِ انسان سٕنٛدِ زندگی منٛز، تَمہِ ساتہٕ پزِ اَسہِ رجوع الی اللہ کرُن، دِلہٕ سان، غفلت سان نہٕ کینٛہہ، اپنی حلال کمائی کو سامنے رکھ کر کے حرام سے بچنا ہے۔ اپنی زندگی میں اگر کسی کا حق کھایا ہے، اس کو حق کو ادا کرنے کی کیا کرنی ہے؟ کوشش کرنی ہے۔ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ زیادٕ عمل کرنُک توفیق۔